میسنجر کِنۍ فون واریاہ، مطلب، کٔرٕن کال۔ مےٚ حظ تُل أمۍ سُنٛد فون، مےٚ کوٚر أمِس سلام۔ اچھا۔ مےٚ حظ ووٚن أمِس، بویا، کیٛاہ دٔلیٖل چھِ؟ ووٚنُن، مےٚ چھَنہٕ بیٚنہِ کٕہٕنۍ۔ اچھا۔ بہٕ بَنہٕ مےٚ بیٚنہِ۔ مےٚ حظ ووٚن أمِس، ژےٚ چھے نہٕ بیٚنہِ کٕہٕنۍ، بہٕ بَنَے ژےٚ أزکہِ پٮ۪ٹھ بیٚنہِ، ژٕ ٲسۍ زِ مےٚ سۭتۍ کَران کَتھ۔ یہِ حظ ووٚتھ، أمۍ حظ کٔر واریاہ ٹایمہٕ کَتھ، یہِ حظ لوٚگ ناٹک کَرنہِ، أمۍ حظ لوگ، مطلب، وَدُن۔ یہِ مسلہٕ کر چھِ گژھان پیش؟ یہِ حظ چھُ اوترٕ گژھان۔ اوترٕ، اچھا، گۄڈٕ کوٚروٕ تۄہہِ میسنجرس پٮ۪ٹھ تُہُنٛد بھروسہٕ زیننہٕ موٗجوٗب بنٲوِو تُہۍ أمۍ بیٚنہِ، تہٕ تَمہِ پتہٕ کیٛاہ چھُ برونٛٹھ کُن سپدان؟ أمۍ حظ کٔر مےٚ، مطلب، فون، أمۍ حظ موٚنگ مےٚ نمبر، ژٕ دِ مےٚ پَنُن نمبر، بہٕ آسے کران ژےٚ سۭتۍ کَتھ۔ أمۍ حظ کٔر مےٚ ژیٖرۍ میسیج۔ اچھا، ٹھیٖک۔ أمۍ حظ ووٚن مےٚ، کھانا کھایا؟ مےٚ حظ ووٚن أمِس، آ، مےٚ کھیوٚو، ژےٚ کھیوٚو۔ یہِ حظ ووٚتھ، أمۍ حظ ووٚن مےٚ بدتمیٖز کَتھ، أمۍ ووٚن، ژٕ دِکھا مےٚ چیٖز؟ مےٚ حظ ووٚن أمِس، مےٚ اوس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کِہیٖنۍ، ژٕ وَنَکھ مےٚ یہِ، مےٚ اوس ژٕ بوے بنوومُت، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ بہٕ حظ ؤژھٕس، مےٚ حظ کوٚر یہِ بلاک۔ أمۍ حظ کٔر مےٚ پنٛنِس فرٛٮ۪نٛڈ سۭتۍ میسیج، أمۍ سُنٛد فرٛٮ۪نٛڈ حظ لوگ مےٚ بدتمیٖز لیٚکھ کَرنہِ، تٔمۍ حظ کٔر مےٚ ییٖژاہ لیٚکھ فونَس پٮ۪ٹھ۔ اچھا، ٹھیٖک۔ یہِ حظ لوٚگ مےٚ بلیک میل کَرنہِ۔ أمۍ حظ تُل، مطلب، أمۍ سُنٛد فرٛٮ۪نٛڈ حظ اوس مےٚ سنیپ کِنۍ فرٛٮ۪نٛڈ، تٔمۍ حظ ٲسۍ سکریٖن شاٹ تُلمٕتۍ۔ اچھا، ٹھیٖک۔ تہٕ أمۍ حظ کوٚر اَکھ، مطلب، فوٹو وایرل۔